من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال النبي صلى الله عليه وسلم: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين. وقال عليه الصلاة والسلام: القرآن حجة لك أو عليك. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. قرآن میں ہو غوطہ زن اے مرد مسلمان، قرآن میں ہو غوطہ زن اے مرد مسلمان، اللہ تجھے کرے عطا جدت کردار۔ گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز به قرآن زیستن۔ صدر محترم جمعیت اہل حدیث جموں کشمیر، نائب صدر جمعیت اہل حدیث جموں کشمیر، ناظم تبلیغ جمعیت اہل حدیث جموں کشمیر، علماء کرام، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدِ خٲطرٕ تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ درود و سلام، درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننِس محبوب ادارٕ کِس سالانہٕ جلسس اندر چھِ مسلمان انتظامیہ، علماء کرام، خیر خواہ تہٕ بہی خواہ بفضل اللہ جمع۔ یتھ ادارس سان کٔرِن تمام اسلٲمی ادارن پنٕنۍ رٲچھ تہٕ حفاظت پروردگار۔ یِمنٕے ادارن ہٕنٛدۍ ذٔریعہٕ چھُ سون مستقبل محفوظ تہٕ ماموٗن۔ یِمے ادارٕ چھِ سانہِ مستقبلٕکۍ ضامن۔ کیازِ یتھ امتس یُس حکم چھُ، یۄس گۄڈنِچ وحی نازل گٔے یتھ امتس پٮ۪ٹھ، ترٛٮ۪ن الفاظن پٮ۪ٹھ چھِ تۄہہِ تہٕ مےٚ غور کرنٕچ ضروٗرت۔ ربن فرمو، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ ترٛےٚ الفاظ تھٲیزیو تُہۍ ذہنس اندر۔ گۄڈنیُک لفظ آو اقرأ، دوٚیِم لفظ آو علم، ترٛیٚیِم لفظ آو القلم۔ اور ترٛٮ۪شوٕنی الفاظن چھُ علمس سۭتۍ رٲبطہٕ۔ تۄہہِ تہٕ مےٚ چھُ وننہٕ یِوان، ییٚمہِ اُمتُک بقا، ییٚمہِ اُمتٕچ کامیٲبی، ییٚمہِ اُمتٕچ کامرٲنی چھِ علمس اندر پوشیدہ۔ یوٚتام یہِ اُمت ٲس علمی طور سٹینڈ وِد اون، توٚتام اوس یتھ اُمتس پنُن وقار تہٕ مقام بحال۔ ییٚمی اُمتن چھُ قومس دیُتمُت فادر آف فزکس، ییٚمی اُمتن چھُ قومس دیُتمُت فادر آف باٹنی، ییٚمی اُمتن چھُ قومس دیُتمُت کاؤنٹنگ 1، 2، 3، 4، 5، 6، 7، 8۔ یتھ سرزمینس پٮ۪ٹھ أسۍ لسان تہٕ بسان چھِ، یتھ سرزمینس اندر یُس وٕنکیٚنس میتھمیٹکس چھُ، یہِ چھُنہٕ پنٕنۍ پروڈکٹ، یہِ چھِ بُنیٲدی طور عربہٕ کیو تُجارو ییٚتہِ کٮ۪ن تِمن بزنس مینن دِژمٕژ، یِمن سۭتۍ تِمن امپورٹ تہٕ ایکسپورٹُک تجارت اوس۔ پتہٕ آیہِ تِم ہیٚچھناونہٕ 1، 2، 3، 4، 5، 6، 7، 8۔ تۄہہِ تہٕ مےٚ آو وننہٕ تُہۍ پٔرِو، تۄہہِ تہٕ مےٚ آو وننہٕ تُہۍ ہیٚچھِو، تۄہہِ تہٕ مےٚ آو وننہٕ قلمس سۭتۍ تھٲیِو پنُن رشتہٕ محفوظ و مامون، مستحکم تھٲیِو پنُن رشتہٕ قلمس سۭتۍ۔ کیازِ؟ گۄڈنیُک چیٖز یُس کائناتس اندر پٲدٕ چھُ کرنہٕ آمُت، گرچہِ علماء چھِ ترٛٮ۪ن چیٖزن کُن اشارٕ کران، آب، عرش اور قلم۔ أکِس حدیثس اندر چھُ گۄڈنیُک چیٖز آو پٲدٕ کرنہٕ قلم۔ فقال له اكتب، قلمس آو وننہٕ ژٕ لیکھ۔ أمۍ ووٚن ماذا تكتب؟ یِمن آو وننہٕ اكتب مقادير الخلائق۔ تُہۍ لیکھِو تمام مخلوقاتن ہُنٛد تقدیٖر۔ یہِ علم چھُ چانہِ تہٕ میانہِ کامیٲبی ہُنٛد ضامن۔ ژےٚ تہٕ مےٚ چھُ وننہٕ آمُت، یہِ علم دی نہٕ دُنیاہس منٛزٕے یوت وقار تہٕ مقام۔ قرآن چھُ ونان سورہ مجادلہ کہِ حوالہٕ، يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات۔ دۄن کردارن چھُ وعدٕ یِمن اللہ تعالیٰ چھُ بلندی ہُنٛد وعدٕ فرماوان۔ یتھ سٲرسٕے قومس کٔرِن اللہ تعالیٰ عزت و وقار عطا۔ یِم ڈایسس پٮ۪ٹھ بِہِتھ، یِم ڈایسس بۄنہٕ کنہِ بِہِتھ، تۄہہِ بِہِتھ خٲطرٕ خیر خواہ، تۄہہِ سارنٕے یتھ ڈایسس پٮ۪ٹھ علماء کرام تہٕ قائدیٖنن سان کٔرِن سارنٕے عزت و وقار عطا پروردگار۔ رب فرماوان، بہٕ چھُسن تھوٚد تُلان۔ کُس؟ يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات۔ اللہ تعالیٰ چھُ تۄہہِ منٛز تہٕ مےٚ منٛز تھوٚد تُلان تِمن، یِمن ایٖمانس سۭتۍ چھُ رشتہٕ، یِمن تۄہہِ منٛز چھُ علمس سۭتۍ رشتہٕ۔ اللہ تعالیٰ فرماوان، ایٖمان چھُ چانہِ تہٕ میانہِ درجاتن ہٕنٛدِ بلندی ہُنٛد بُنیٲدی سبب۔ اور علم چھُ دوٚیِم سبب یُس چٲنِس تہٕ میٲنِس عزت و وقارس ہیٚکہِ بلندی ہٕنٛدِس چونٹی پٮ۪ٹھ فائز کٔرِتھ۔ لہذا چھُ تۄہہِ پٮ۪ٹھ تہٕ مےٚ پٮ۪ٹھ حق بنان۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ مسلم شریفُک مشہوٗر حدیث مبارک، ییٚمِکۍ ابتدٲیی الفاظ چھِ، الطهور شطر الإيمان، والحمد لله تملأ الميزان، وسبحان الله وبحمده تملأ ما بين السماوات والأرض۔ فرمووُکھ، پٲکی چھو نصف ایمان، الحمدللہ چھُ چون تہٕ میون میزان برنہٕ خٲطرٕ بہتریٖن کلمہٕ۔ بار بار گژھِ پننہِ زُبٲنۍ پرُن الحمدللہ، الحمدللہ۔ بار بار گژھِ پرُن سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ۔ چونکہ ژٕ تہٕ بہٕ چھِ بشر، اسہِ نِش چھُ خطا ممکن، اسہِ نِش چھُ سہو ممکن، اسہِ نِش چھُ گۄناہ ممکن، چھُنہ؟ فرمووُکھ، یُس دۄہس منٛز پرِ 100 لٹہِ سبحان اللہ وبحمدہ، اکھ گوٚو تملأ ما بین السماوات والارض، یُس یہِ خلا چھُ آسمانس تہٕ زمیٖنس درمیان، اتھ برِ ییٚلہِ بار بار ژٕ تہٕ بہٕ پرو سبحان اللہ وبحمدہ، سبحان اللہ وبحمدہ۔ بیٚیِس روایتس اندر فرمووُکھ، کلمتان حبیبتان الی الرحمن، ثقیلتان فی المیزان، خفیفتان علی اللسان۔ کلمہٕ جوڑا چھُ یِم اللہ تعالیٰ ہس چھُ سٮ۪ٹھاہ محبوب، یِم اتھ وزن دار چھِ چٲنِس تہٕ میٲنِس میزانس کرن وٲلۍ۔ اور یِم زبٲنۍ پٮ۪ٹھ چھِ ہلکہٕ، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ مگر ییٚتہِ چھُ وننہٕ آمُت، سبحان اللہ و بحمدہ دۄہس 600 لٹہِ پرُن۔ کیٛاہ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن؟ مغفرت کری پروردگار، یِم ژےٚ تہٕ مےٚ خطا گژھن، مغفرت کری پروردگار۔ اگر خطا آسن، اللہ اکبر، سمندر کِس پٔژھِس برابر، یِمن سارنٕے خطاہن کری درگزر ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ امہِ پتہٕ چھُ أتھۍ حدیثس منٛز وننہٕ آمُت، والقرآن حجة لك أو عليك۔ قرآن آسہِ یا چانہِ خٲطرٕ حجت، یا آسہِ، اللہ بچٲیِن، اسہِ خلاف حجت۔ کیٛازِ؟ اسہِ چھا امیُک حق نکھٕ وولمُت؟ اسہِ چھا قرآن مجیدٕکۍ حقوق نکھٕ وٲلمٕتۍ؟ علماء کرن بیان۔ سٲری حقوق ہٮ۪کو نہٕ ؤنِتھ۔ علماءن ہٕنٛز چھِ بٔڑ خیف۔ مختصر کرٕ بہٕ۔ گۄڈٕنیُک حق، الایمان بہ۔ گۄڈٕنیُک حق، ایمان گژھِ آسُن۔ یہِ قرآن چھُ سورُے الف لام میم پٮ۪ٹھ برابر پارے عمس تام حقس پٮ۪ٹھ مبنی۔ رب العالمین سُنٛد کلام۔ یہِ چھُنہٕ مخلوق، یہِ چھُ رب العالمین سُنٛد کلام۔ اور قرآنن ووٚن، یُس مےٚ پٮ۪ٹھ ایمان انہِ، والذین آمنوا وعملوا الصالحات وآمنوا بما نزل علی محمد وهو الحق۔ گوٚبرۍ میٲنۍ تھاوان یاد، سورہ محمدٕچ آیت کریمہ، یِمو لُکو ایمان اوٚن، بیٚیہِ کَرٮ۪کھ اعمال صالحات، بیٚیہِ اوٚنُکھ ایمان تتھ، یہِ نازل آو کرنہٕ بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن پٮ۪ٹھ کیٛاہ آو نازل کرنہٕ؟ ابو داؤد، کتاب السنہ۔ کیٛاہ فرمووُکھ؟ الا انی اوتیت الکتاب ومثلہ معہ۔ خبردار، مےٚ آیہِ کتاب دِنہٕ، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز۔ کتابہِ ہیوٗ بیٛاکھ چیٖز۔ اور یِمن دۄشوٕنی چیٖزن پٮ۪ٹھ چھُ اَنُن ایمان۔ دۄشوے چیٖز چھِ لازم ملزوم۔ یتھ متعلق کٲشِر پٲٹھۍ سمجھایے مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ ریونیو ریکارڈس اندر چھُ یہِ مدرسہٕ تہِ یِوان شُپینس سۭتی، تی چھا یِوان؟ شُپینس سۭتی۔ میانیو عزیزو، میانیو شفیقو، ییٚمے ضلعٕکۍ سپوٗتن ووٚن 150 ؤری برونٛٹھ۔ کیٛاہ ووٚنُن؟ دوٚپُن، چھُ رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ اگر از تہِ چھُ کامیاب گژھُن مسلمانس، یِہوٚے چھِ سٲنۍ دعوت۔ میلہُرۍ کٮ۪ن غیوٗر مسلمانن، اسحاق صٲبس سان، تِمن سارنٕے رفقاہن کٔرِن قبر پر نور، ییٚمہِ ییٚمِچ بُنیاد چھِ ترٲومٕژ جمعیت اہل حدیث جموں کشمیر کہِ وساطت، یِمو یہِ عظیٖم ادارٕ یتھ علاقس چھُ تحفتاً عطا کوٚرمُت، ییٚتہِ پٮ۪ٹھ وُنیُک تام بہٕ ونہٕ نہٕ ہزاروں کی تعداد میں، البتہ سینکڑوں کی تعداد میں ییٚمے مدرسٕکۍ طلبہ چھِ تِم، یِم وٕنکیٚنس کلیت القرآنس اندر چھِ PhD کران۔ کتہِ؟ جامعہ اسلامیہ مدینہ منورہ۔ حافظ سمیع اللہ حفظہ اللہ۔ اگر کتھ گوٚب گژھِ، مےٚ کٔرۍزیو معاف۔ عام کتھِ منٛز چھِ زبٲنۍ لُکنت، مگر ییٚلہِ قرآن پران چھُ، ییٚلہِ تراویح پران چھُ، ییٚمے مدرسُک فارغ، یاد چھُ پٮ۪وان عبدالرحمن سدیس حفظہ اللہ، یاد چھا پٮ۪وان؟ ییٚمے مدرسُک پروڈکٹ۔ بعض اوقاتن اندر سوال جمعیتن کیٛاہ دیُت؟ بعض اوقاتن اندر سوال جماعتن کیٛاہ دیُت؟ جماعتن دِتۍ حفاظ، جماعتن دِتۍ علماء، جماعتن دِتۍ خطبہ، جماعتن دِتۍ الحمدللہ یِم عظیٖم ادارٕ، ییٚتہِ پٮ۪ٹھ تِم روشنی ہٕنٛدۍ مینار چھِ بلند گژھان، یِم سٲرسٕے علاقس چھِ گاشراوان۔ دٔپِو الحمدللہ، الحمدللہ۔ ییٚمے ضلعٕکۍ أمۍ سپوٗتن ووٚن، چھُ قرآن حکم فرمان، طریقت مصطفیٰ ہاوان۔ اگر ہسا از تہِ چھُ اتحاد ضروٗرت، یِمن دۄن چیٖزن چھِ مضبوٗطی سان کرٕنۍ تھپھ۔ أسۍ چھِنہٕ انتشارٕکۍ قٲیِل، افتراقٕکۍ قٲیِل۔ أسۍ چھِنہٕ یژھان مُسلمان گژھِ بیوٚن بیوٚن آسُن، مگر مُسلمان گوٚو راتھ تہِ مُتحد یِموٕے دۄیو اصوٗلو سۭتۍ، برابر گژھِ قیامتس تام مُتحد یِموٕے دۄیو اصوٗلو سۭتۍ۔ قال فلان، قال فلان، قال فلان۔ ان چیزوں سے یہ امت متحد ہونے والی نہیں ہے۔ تِم دِل رلٲے کٔمۍ؟ واعتصموا بحبل الله جميعا ولا تفرقوا واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها كذلك يبين الله لكم آياته لعلكم تهتدون۔ سورہ آل عمرانس منٛز رۄب پاوان یاد تِمن متعلق یِم قدمے قدمس پٮ۪ٹھ ٲسۍ اختلافٕکۍ شکار، انتشارٕکۍ شکار، یِم انتہٲئی زیادٕ پستی ہٕنٛدۍ شکار ٲسۍ، تِم بنے آئیڈیل تہٕ ماڈل کر؟ ییٚلہِ تِمو تھپھ کٔر کتھ۔ یِہوٚے چھِ سٲنۍ دعوت، یِہوٚے چھِ سٲنۍ عرضداشت۔ ؤلِو بلا لحاظ مسلک و جماعت، میلہُرِ کیو غیور مُسلمانو، تٔتھۍ پروگرامس برو لول، یُس پروگرام امانت ترٛوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ إني تارك فيكم الثقلين أحدهما كتاب الله فمن تبعه كان على الهدى ومن تركه كان على الضلالة۔ اے میانیو اُمتیو، بہٕ گوس تۄہہِ نِش زٕ گوٚبۍ چیٖز ترٛاوان۔ کٔژ؟ زٕ گوٚبۍ چیٖز، زٕ وزن دار چیٖز۔ مُختٔلِف رِوایتن اندر مُختٔلِف بشارت دِنہٕ آمٕژ۔ کُنہِ جایہِ آمُت وننہٕ، لن تضلوا، کُنہِ جایہِ آمُت وننہٕ، لن تهلكوا، نہ گژھِو ہلاک، نہ گژھِو گمراہ، نہ گژھِو ڈاؤن، نہ گژھِو کمزور، نہ گژھِو ناکام، بلکہ روٗزِو آنریبل، ریسپیکٹیبل، بلکہ روٗزِو وقار تہٕ مقام بحال لبان۔ مگر کر؟ ما إن تمسكتم بهما، یوٚتام تُہۍ یِمن دۄن چیٖزن کٔرِو مضبوٗطی سان۔ تِم کم زٕ چیٖز چھِ؟ کٲشِر پٲٹھۍ سمجھے مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ کیٛاہ ووٚنُن؟ دوٚپُن چھُ قرآن حُکم فرماوان، طریٖقت مصطفیٰ ہاوان، کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ پرُن کیٛاہ کیٛاہ، کرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ یِم ترٛاوَن چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ وۄنۍ یہِ ژےٚ وننہٕ چھُ یِوان، تتھ تہِ شریعت یی، طریٖقت گوٚو حقیٖقت، معرفت کن تھاو، یِہوٚے چھے وحدتٕچ درگاہ، کتاب اللہ، رسول اللہ۔ یِہوٚے چھے وحدتٕچ درگاہ، کتاب اللہ، رسول اللہ۔ وآمنوا بما نزل على محمد وهو الحق۔ یہِ نازل آو کرنہٕ بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہِ سورُے چھُ حق، قرآن چھُ حق، حدیث چھُ حق، دۄشوٕنی چیٖزن حفاظت، قرآن تہِ محفوظ، حدیث تہِ محفوظ، قرآن مجیدٕکۍ الفاظ تہِ محفوظ، قرآن مجیدُک شرح تہِ محفوظ۔ إنا نحن نزلنا الذكر وإنا له لحافظون۔ اسے کٔر یہِ ذِکر نٲزِل، أسی چھِ اَمِکۍ محافظ۔ دۄشوَے چیٖز چھِ محفوظ۔ فرماوان، یُس دۄشوٕنی چیٖزن پٮ۪ٹھ اَنہِ ایمان، انعام کیٛاہ چھُس؟ میڈل کیٛاہ چھُس؟ كفر عنهم سيئاتهم وأصلح بالهم۔ گوٚبرۍ میٲنۍ تھٲیِن یاد، عزیز میٲنۍ تھاوَن یاد، شفیق میٲنۍ تھاوَن یاد، یِمن گُلن کُن ترٲیِو نظر، یِمن پوشن کُن ترٲیِو نظر۔ یِم پوش چھِ پرٛٮ۪تھ ؤری ییٚمہِ ادارٕ کہِ حوالہٕ قومس یِوان حوالہٕ کرنہٕ، قومس یِوان عطا کرنہٕ۔ یِمن سارنٕے کٔرِن اساتذہ کرامن سان رٲچھ تہٕ حفاظت پروردگار۔ آمین یا رب العالمین۔ مگر یِم گُل، یِم پوش تیار کرنس اندر چھِ علماء کرامن ہٕنٛز محنت شاقہ۔ حفاظن ہٕنٛز محنت شاقہ، مگر یہِ چھُ کینٛہہ تام تقاضہٕ کران۔ دپان، بہٕ گوٚژھُس نہٕ 6 دیُن قومس، بہٕ گوٚژھُس 12 دیُن، بہٕ گوٚژھُس 24 دیُن، بہٕ گوٚژھُس امہِ کھۄتہٕ زیادٕ دیُن۔ مگر کر؟ لا يكلف الله نفسا إلا وسعها۔ اگر ہمت کرو، والذين جاهدوا فينا لنهدينهم سبلنا۔ یِم لوٗکھ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز چھِ جدوجہد کرن وٲلۍ بنان، تِہنٛدِ خٲطرٕ چھُ وتھ کران اللہ تعالیٰ سہل تہٕ آسان۔ یِم چھِ شےٚ پوش، یِم مُشُک دار، یِہُنٛد مُشُک تھٲیِن محفوٗظ پروردگار۔ مگر آز چھِ تِم تہِ حالات، گوٚبرۍ میٲنۍ، عزیٖز میٲنۍ، تھاوان یاد، آز چھِ تِم تہِ حالات، یتھ علاقس چھنہٕ زیادٕ وننٕچ ضروٗرت کینٛہہ۔ ییٚتہِ أسۍ 12 وٕہٕرۍ حٲفظ چھِ دِوان، 13 وٕہٕرۍ حٲفظ چھِ دِوان، تتہِ چھِ سوسایٹی اندر سۄ تہِ حالت، 12 ؤری پٮ۪ٹھ 17 وٕہٕرۍ تام کورِ تہٕ لڑکہٕ، یۄس آز چھِ ژےٚ تہٕ مےٚ انفارمیشن، 12 ؤری پٮ۪ٹھ 17 وٕہٕرۍ تام کورِ تہٕ لڑکہٕ یِم ڈرگ ایڈکٹ بنٲومٕتۍ، یِم شراب چٮ۪نہٕ وٲلۍ، یِم زہر گِنٛدن وٲلۍ، 1 رۄپے نہٕ ہارن کینٛہہ، 10 رۄپیہِ نہٕ ہارن کینٛہہ۔ انفارمیشن چھِ یہِ تہِ، زہرس پٮ۪ٹھ چھِ یِوان 32 لچھ رۄپیہِ ضایع کرنہٕ، 32 لچھ رۄپیہِ یِوان ضایع۔ تِم جوان کُس بچایہِ؟ تِمن کورٮ۪ن کُس انہِ واپس؟ بس یِمے ادارٕ، بس یِمے پروگرام، بس یِمے اسلٲمی جمٲژ۔ سارنٕے جمٲژن کٔرِن رٲچھ پروردگار۔ أسۍ چھِنہٕ کُنہِ جماعتس متعلق سوء ظن تھاوان، نہ منفی سونچ تھاوان۔ أسۍ چھِ ونان، یِم تہِ کتاب سنتٕکۍ خدام، تِمن کٔرِن پنٕنۍ رٲچھ تہٕ حفاظت پروردگار۔ یتھ جماعتس چھِ وسعت قلبی، ییٚمۍ جماعتن کوٚر راتھ اعلان، حافظ چراغ صٲب، سٲری پٔرِو رحمت اللہ علیہ، یُس جامع اہل حدیث شیر باغس منٛز اوس یِوان، صدر محترم چھُ واقف، ییٚلہِ تتہِ خطیب محترم اوس غلام رسول قادری، سٲری پٔرِو رحمت اللہ علیہ۔ حافظ چراغ صٲب اوس یِوان، دندی پورہس اندر لوٚگ پٔتمہِ 2 ہفتہٕ برونٛٹھ تتھ مدرسس نار، ییٚتہِ واریاہ نۄقصان گوٚو۔ راتھ ٲسۍ تِم آمٕتۍ صدر دفترس پٮ۪ٹھ، حافظ چراغ صٲبٕنۍ بِہی خواہ، اسہِ کٔرِو اتھ معاملس اندر معاونت۔ شاید چھُنہٕ تِمن ملاقات گوٚمُت صدر جمعیت اہل حدیث جموں کشمیرس سۭتۍ کینٛہہ، مگر ییٚمہِ ساتہٕ حافظ چراغ صٲب اوس یِوان، ییٚمۍ اکھ معرکۃ الآرا کتاب کٔر تصنیف، یۄس شرف چھُ جمعیت اہل حدیث جموں کشمیرن سۄ کٔرمٕژ پبلش۔ وٕنکیٚنس تہِ یُس تمیُک پرنٹ چھُ، سُہ چھُنہٕ کوٚرمُت مکتبہ دیوبندن شایع کینٛہہ، سُہ چھُ کوٚرمُت جمعیت اہل حدیث جموں کشمیرن۔ ناو کیٛاہ چھُس؟ خالق کائنات کون۔ ناو کیٛاہ چھُس؟ خالق کائنات کون۔ لیکھن وول کُس چھُ؟ دیوبند عٲلم حافظ چراغ صٲب۔ جمعیت اہل حدیث جموں کشمیرن چھِ پننِس خرچس پٮ۪ٹھ سُہ پرنٹ کٔرمٕژ اور فری کٔرمٕژ ڈسٹربیوٹ سٲرسٕے کٔشیٖرِ اندر۔ یتھ اندر سائنٹیفک اپروچ تہِ چھُ واریاہ، سۄ گژھِ پرٕنۍ سۄ کتاب۔ سائنٹیفک اپروچ تہِ چھُ واریاہ۔ الحمدللہ، یہِ وٕنکیٚنس ماڈرن سائنس چھُ ریسرچ برونٛہہ کُن انان، تہِ چھُ اوٚنمُت تٔمۍ صاحبن تمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ شاید یوٗت ایڈوانس اوس سائنس، یوٗت ایڈوانس اوس سائنس۔ مگر یہِ مدرسہٕ چھُ تقاضہٕ کران، دپان، میٲنۍ خانہٕ پوٗری کٔرِو، بہٕ دِمہو نہٕ 6 کینٛہہ، بہٕ دِمہو 12، بہٕ دِمہو 24، بہٕ دِمہو 36، بہٕ دِمہو 40۔ مگر کر؟ ییٚمہِ ساتہٕ تُہۍ تہٕ بہٕ ہمتس تہٕ حوصلس ہٮ۪مو کٲم۔ أکِس دۄہس اندر چھِ میسس پٮ۪ٹھ 5000 رۄپیہِ خرٕچ۔ اگر صرف 100 نفر گژھِ کھڑا، دپہِ، أسۍ دِمو اکھ اکھ دۄہ میس 5000 رۄپیہِ ؤریس منٛز، گوٚب ما چھُ؟ گوٚب ما چھُ؟ تۄہہِ ما گوٚو گوٚب کٲنٛسہِ؟ اگر صرف 100 نفر گژھن کھڑا، یِم پنُن ناو لیکھناون، دپن، أسۍ دِمو ؤریس اکھ اکھ دۄہ میس دارالقرآن والحدیثس، ییٚتہِ آسہِ نہٕ گُنجٲیِش 30 بچن ہٕنٛز تیٚلہِ کینٛہہ، تیٚلہِ ہیٚکہِ جمعیت آرڈر کٔرِتھ، تیٚلہِ کٔرِہُکھ 60 بچہِ تہِ ایڈمِٹ، 70 بچہِ تہِ ایڈمِٹ، مگر کر؟ دپان، تیُتُے چھِ بچھاوٕنۍ کھۄر، ییٖژاہ ژادر آسہِ۔ اگر ژادر آسہِ وسیع پہمتھ، تیٚلہِ ہٮ۪کو کھۄرن زیادَے پہم واش۔ تۄہہِ تہٕ مےٚ چھُ وننہٕ آمُت، یُس تتھ سٲرسٕے پٮ۪ٹھ ایمان یہِ نٲدِل آو کرنہٕ بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم، زٕ انعام دِیس پروردگار۔ گۄڈٕنیُک انعام، کفر عنہم سیئاتہم، یِم اوٚتتھ تام سیئات آسنس گٔمٕتۍ، تِم سٲری کرٮ۪س دوٗر، تِم سٲری کرٮ۪س معاف ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ دوٚیِم انعام، واصلح بالہم، یِم حالات وٕنکیٚنس دِگر گوٚو ژےٚ تہٕ مےٚ انڈیویجول اور کلیکٹِو لیولہِ اندر، اگر حالاتن چھُ یژھان رٕژر دیُن، فرمووُکھ، تیٚلہِ أنِو تتھ پٮ۪ٹھ ایمان، یہِ نٲدِل آو کرنہٕ بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، یِمن ادارن کُن روٗزِو سٮ۪ٹھاہ زیادٕ متوجہ، کیازِ سوسایٹی چھُ ضروٗرت، واریاہ زیادٕ ڈیویشن چھِ نظرِ یِوان، واریاہ زیادٕ معصیت تہٕ نافرمٲنی چھِ نوجوان بچن تہٕ بچین ہٕنٛز نظرِ یِوان۔ ڈرگ چھِ انتہا زیادٕ عروجس پٮ۪ٹھ نظرِ یِوان۔ رُکنُک چھُ ناو ہٮ۪وان کینٛہہ۔ واریاہ زیادٕ چھِ مٲلۍ پریشان، ماجہِ پریشان، زِٹھۍ پریشان، اور یِم تہِ اسہِ پاور آف ڈیسیجن تھاون وٲلۍ چھِ، اگرچہِ گورنمنٹ لیولہِ پٮ۪ٹھ تہِ امہِ خٲطرٕ چھِ خٲطر خواہ آمُت باضٲبطہٕ طور پروگرام چلاونہٕ، یتھ پروگرامس تحت تِمن سارنٕے چھِ اویئرنیس کرنہٕ یِوان، تِم سٲری چھِ یِوان باخبر کرنہٕ۔ امہِ خٲطرٕ ہاسپٹل کھولنہٕ آمٕتۍ، امہِ خٲطرٕ آمٕتۍ اویئرنیس کیمپ آرگنائز کرنہٕ۔ نسا بایا، یہِ چھُنہٕ نوجوان بچہِ سٕنٛدِ خٲطرٕ ٹھیٖک کینٛہہ، نوجوان بچی ہٕنٛدِ خٲطرٕ ٹھیٖک کینٛہہ، مگر شاید تِم سٲری چیٖز چھِنہٕ کٲفی کینٛہہ۔ کٲفی چھُ قرآنس چھُ یہِ تاثر، قرآن مجیدس چھُ یہِ اثر موجود، اسلامس منٛز چھُ یہِ اثر موجود۔ اگر واپس چھُو یژھان پنٕنۍ سوسایٹی انٕنۍ، تیٚلہِ چھُ ضروٗرت یِمن ادارن سۭتۍ جوڑِہُکھ، پنٕنۍ بچہِ زیادٕ زیادٕ کرنٲیہُکھ پنٕنۍ بچہِ قرآن مجید حفظ۔ امے خٲطرٕ چھُ یِمن ادارن ہُنٛد قیام عملہِ منٛز اننہٕ آمُت۔ مگر یہِ ادارٕ چھُ ژےٚ تہٕ مےٚ ونان، مےٚ کٔرِو مکمل تعاوُن، تاکہ بہٕ دِمہٕ زیادٕ پروڈکٹ پننِس قومس اور قوم گژھِ یِمو معصیت تہٕ نافرمٲنی نِش نجات لبن۔ گٔژھتو تُہۍ سٲری مسلمان امہِ خٲطرٕ پنُن پان جرأت مندانہٕ کردارس منٛز پیش کران۔ آز کرو یتھ ادارس ؤریُک خرچہٕ مکمل۔ کرو ہسا؟ کرو ہسا؟ انشاءاللہ۔ 5000 رۄپیہِ تھاوو أسۍ آز اکھ دۄہ ییٚمہِ ادارٕ خٲطرٕ، یُس میسس چھُ خرٕچ گژھان، 5000 رۄپیہِ۔ وٕچھو گۄڈٕنیُک نفر کُس گژھِ کھڑا۔ مےٚ سا کھڑا گٔژھِن گوٚبٕرۍ میٲنۍ، کھڑا گٔژھِن گوٚبٕرۍ میٲنۍ، یُس 5000 رۄپیہِ ؤریَس اندر دی۔ اہن حظ، یہِ لیکھِو پانے ناو۔ عزیز صاحب، نام خود لکھیے۔ 5000 رۄپیہِ خٲطرٕ گژھن مسلمان کھڑا، انتظامیہس ہٮ۪تھ، عام مسلمان ہٮ۪تھ، سٲری مسلمان گژھن۔ کٲفی گٔے نہٕ کینٛہہ، برونٛہہ کُن یِن یِم مسلمان، تِم یِن برونٛہہ کُن، پنُن ناو لیکھناون اور بیٚیہِ کرن انشاءاللہ العزیز پنُن فون نمبر پیش، اکاؤنٹ نمبر نِن دارالقرآن والحدیثُک۔ ییٚمہِ ساتہٕ گُنجٲیش دِیَکھ پروردگار، تمہِ ساتہٕ کرن یتھ ادارس پنٕنۍ معاونت پیش، پنٕنۍ مدد پیش۔ اللہ تعالیٰ کرِ یِمن دین و دنیا آباد، باغاتن کٔرنیو برکت پروردگار، زیننس کٔرنیو برکت پروردگار۔ ییٚمِس 2000 طاقت سُہ تہِ یی برونٛہہ کُن، ییٚمِس 1000 طاقت سُہ تہِ یی برونٛہہ کُن، ییٚمِس 500 طاقت، سٲری مسلمان انن برونٛہہ کُن تشریف، کٕہٕنۍ تہِ روزِ نہٕ امہِ نِش پتھ۔ سٲری مسلمان کرن اتھ اندر شرکت۔ اللہ تعالیٰ کرِوٕ خیر و عافیتس اندر جاے۔ سارنٕے مسلمانن کرِ اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ واریاہ مسلمانو چھُ امہِ بغٲر تہِ نذرانہٕ سوٗزمُت ییٚمہِ ادارٕ خٲطرٕ۔ أکۍ صاحبن 2000 رۄپیہِ، بیٚیہِ صاحبن 5000 رۄپیہِ، بیٚیہِ صاحبن 5000 رۄپیہِ۔ یہِ میس یُس ییٚتٮ۪نس کھٮ۪ن چٮ۪ن آو کرنہٕ، امہِ خٲطرٕ تہِ چھِ واریاہو معاونت کٔرمٕژ۔ واریاہو مسلمانو چھِ یِمو دعایہِ شفا خٲطرٕ حُکم چھُ کوٚرمُت۔ یتھ مجلس اندر چھِ موحدن ہٕنٛز جماعت، یِہُنٛد آمین قبول کرِ پروردگار۔ رۄبا، بیمارن کر شفایہِ کاملہ، بیمارن کر شفایہِ عاجلہ۔ پروردگار، امواتن کر مغفرت، یِم زانہوکھ تِمن تہِ کر مغفرت۔ سٲری مسلمان تھاون تشریف، سٲری مسلمان انن یتھ ادارٕ کہِ حوالہٕ پنُن پان وفادار و وفاشار۔ سٲری مسلمان کرن یتھ اندر پنُن پان اوبیڈنٹ پیش۔ سٲری مسلمان کرن معاونتس اندر پیش۔ صفن اندر تہِ گژھن مسلمان کھڑا، 5-10 نوجوان گژھن کھڑا صفن اندر۔ مکمل معاونت گژھِ گژھٕنۍ، نہ صرف مردن منٛز بلکہ مستوراتن منٛز چھُ گُزٲرِش۔ کانٛہہ آسہِ سۄنہٕ وَس دِنہٕ خٲطرٕ تیار، کانٛہہ آسہِ بالی دِنہٕ خٲطرٕ تیار، کانٛہہ آسہِ چین دِنہٕ خٲطرٕ تیار۔ تۄہہِ سارنٕے چھُ معلوم، یۄس زن مدرسٕچ پرٛٲنۍ بلڈنگ چھِ، سۄ چھِ انتہٲیی زیادٕ خستہٕ گٔمٕژ، امہِ موٗجوٗب کہِ تتھ چھُ واریاہ کال ہٮ۪تھ ریپیئرمنٹ باقٕے، اس لیے چھُ ضروٗرت سُہ چھُ ریپیئر کرُن وٕنکیٚنس اسہِ، سُہ چھُ وٕنکیٚنس ری ایسٹیبلش اَسہِ کرُن۔ لہذا چھُ ضروٗرت، تمہِ خٲطرٕ کرن مکمل معاونت مُسلمان۔ رۄب کرٮ۪کھ خیر و عافیتس اندر جاے، کٕہٕنۍ تہِ روزِ نہٕ پتھ۔ 1000 رۄپیہِ، 10,000 رۄپیہِ، 5000 رۄپیہِ، 20,000 رۄپیہِ، 4000 رۄپیہِ، سٲری کرن پنُن ناو لیکھناونُک کردار پیش۔ رۄب کرٮ۪کھ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ چونکہ صدر محترم جمعیت اہل حدیث جموں کشمیر مولانا محترم غلام محمد بٹ المدنی حفظہ اللہ، دکتور عبداللطیف الکندی حفظہ اللہ، یِہِنٛدۍ چھِ وُنہِ تقاریر باقی۔ أکۍ صاحبن دِتۍ 5000 رۄپیہِ، تِمن چھُ ہنا تکلیف، ٲسس رۄب کٔرنس شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنس عطا، تُہنٛدٮ۪ن بیمارن سان، سانٮ۪ن بیمارن سان، یِم ہسپتالن اندر بیمار، تِمن سارنٕے بیمارن سان۔ یتھ سٲرسٕے ادارس اندر چھِ سٲری مُسلمان دل کھول کے چندٕ کران۔ اللہ تعالیٰ کٔرنو خیر و عافیتس اندر جاے۔ ییٚمہِ ادارُک باورچی چھُ بیمار، تٔمِس چھُ لڑکہٕ بیمار، رب العالمین کٔرِن تٔمِس، خصوٗصی طور چھُ حُکم کرنہٕ آمُت، رۄب کٔرِن تِمن شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرِنکھ عطا۔ ییٚمہِ کٮ۪ن اساتذہ کرامن ہُنٛد، ییٚمہِ کٮ۪ن علماء کرامن کٔرِن اللہ تعالیٰ پنٕنۍ رٲچھ تہٕ حفاظت، یتھ سٲرسٕے جماعتس کٔرِن پنٕنۍ رٲچھ تہٕ حفاظت۔ چونکہ تۄہہِ چھُ بڑٮ۪ن دۄن عالمن ہٕنٛدۍ تقاریر وٕنہِ سماعت فرماونَے، یتھ اندر عالمی شہرت یافتہٕ اکھ عالم چھُ اَسہِ ییٚتٮ۪نس تشریف فرما، دکتور عبداللطیف الکندی حفظہ اللہ۔ تِہُنٛد علمی تقریر تہِ چھُ بوزُن اور پنٛد و نصایح چھِ ٲخرس پٮ۪ٹھ بوزٕنۍ۔ تِم گٔے اَسہِ صدر جمعیت اہل حدیث جموں کشمیر، یِمن وضو چھِ ضروٗرت، تِم چھِ وضو کرنہِ نیران، وضو کٔرِتھ انن تِم تشریف بیٚیہِ جلسہٕ گاہس اندر۔ اللہ تعالیٰ کٔرِو خیر و عافیتس اندر جاے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ۔